کَران بے عزت چھُس ییٚتہِ دُنیِہِکۍ ٹھیکہٕ دَر، کَران بے عزت چھُس ییٚتہِ دُنیِہِکۍ ٹھیکہٕ دَر، دیوانہٕ گٔمٕتۍ بیٚیہِ یِم آسان دَربہٕ دَر، دیوانہٕ گٔمٕتۍ بیٚیہِ یِم آسان دَربہٕ دَر، تَس کیٛاہ فرق پے، سُہ چھُ رۄبہٕ سُنٛد امانت، حافظ قۄرانَس چھُ جنتٕچ بشارت۔ اسلام علیکم، بہٕ چھُس توقیٖر اشرف اور بیٚیہِ اَکہِ پھِرِ چھُس بہٕ تُہنٛدِس خدمتس منٛز پیش۔ تۄہہِ ساروٕے آسہِ وٕچھمُت زِ راتھ آو کِشتواڑس منٛز اکھ واقع پیش یتھ منٛز زن أکِس امام صٲبس، سُہ چھُ حافظ قۄران اوسمُت، تٔمِس چھُ کٔمۍ تام بدبختن ٹاف لٲمٕژ، سۄ لٲنس یتھ پٮ۪ٹھ زِ تٔمۍ ٲس قراءت کٔرمٕژ تھوڑا زیٖٹھ پہم، پتہٕ تہِ کوٗتاہ آسہِ ہا 2 منٹ آسہِ ہا سُہ زیادٕ کھۄتہٕ زیادٕ ژیر گوٚمُت۔ بہٕ چھُس ونان یُس وۄنۍ مسجِد منٛز ہیٚکہِ نہٕ 2 منٹ زیادٕ پہم صبر کٔرِتھ، سُہ کیاہ کرِ پگہہ؟ نبی کریم صلی اللہ علیہ وسلم چھِ أکِس حدیث پاکس منٛز فرماوان، اکرم العلماء، علماء کرام کا اکرام کرو، یِمن چھُ اسہِ عزت کرُن، اور أسۍ تہِ وٕچھو أسۍ کیاہ چھِ کران، یِمن چھِ أسۍ سراسر بے عزتی کران۔ اور یہِ قٕصہٕ چھُ پرٛٮ۪تھ طرفہٕ کٔشیٖر منٛز تہِ عام، ییٚتہِ تہِ چھِ مولوی چھِ آسان بِچار نٮ۪ماز پرناوان اور پتہٕ کٔنۍ چھِ تٔمِس تہِ خبر کیاہ کیاہ آسان ونان۔ بہٕ چھُس دپان أسۍ کتہِ چھِ تہٕ أسۍ کیاہ چھِ کران، یِن نہٕ اسہِ عذابن پٮ۪ٹھ عذاب، اَدٕ کیاہ گژھِ۔ یِتھنٕے واقعن پٮ۪ٹھ چھُ مےٚ آز تھوڑا بہت کیٚنٛہہ لیوٗکھمُت، اُمید چھم زِ تۄہہِ یی وٕ یہِ پسنٛد، اس لیے بوٗزِو۔ نارس نِش سُہ دوٗر تس رۄب سٕنٛز حِفاظت، نارس نِش سُہ دوٗر تس رۄب سٕنٛز حِفاظت، حافظ قۄرانس چھِ جنتٕچ بشارت۔ کوٚرمُت نبیَن چھُس عزت، کران رۄب چھُس محبت، کوٚرمُت نبیَن چھُس عزت، کران رۄب چھُس محبت، حافظ قۄرانس چھِ جنتٕچ بشارت۔ کلام اللہ سیٖنَس منٛز رَٹُن چھنہٕ عام کَتھا، کلام اللہ سیٖنَس منٛز رَٹُن چھنہٕ عام کَتھا، اَسہِ نِش آسان مگر یہِ کٲم چھِ مُشکِل سٮ۪ٹھاہ، اَسہِ نِش آسان مگر یہِ کٲم چھِ مُشکِل سٮ۪ٹھاہ، بَنان پایہِ پایہِ یہِ اَکھ مضبوٗط عمارت، حافظ قۄرانَس چھِ جنتٕچ بشارت۔ کَران بے عزت چھُس ییٚتہِ دُنیِہِکۍ ٹھیکہٕ دَر، کَران بے عزت چھُس ییٚتہِ دُنیِہِکۍ ٹھیکہٕ دَر، دیوانہٕ گٔمٕتۍ بیٚیہِ یِم آسان دَربہٕ دَر، دیوانہٕ گٔمٕتۍ بیٚیہِ یِم آسان دَربہٕ دَر، تَس کیٛاہ فرق پے، سُہ چھُ رۄبہٕ سُنٛد امانت، حافظ قۄرانَس چھِ جنتٕچ بشارت۔ زیوِ سۭتۍ أسۍ چھِس آر اَنان، زیوِ سۭتۍ أسۍ چھِس آر اَنان، برونٛہہ کَنۍ بے حد لول بَران، برونٛہہ کَنۍ بے حد لول بَران، پَتھ کَنۍ نیٖرِتھ چھِس کَران بغاوت، حافظ قۄرانَس چھِ جنتٕچ بشارت۔ عقلہِ ناش گوٚمُت أسۍ کھیٚمٕتۍ دُنیِہِکۍ اساسَن، عقلہِ ناش گوٚمُت أسۍ کھیٚمٕتۍ دُنیِہِکۍ اساسَن، أسۍ کۭتیاہ وۄنۍ گِریمٕتۍ اَسہِ کوٚر نہٕ عزت اِمامَن، أسۍ کۭتیاہ وۄنۍ گِریمٕتۍ اَسہِ کوٚر نہٕ عزت اِمامَن، اَسہِ دِلَن منٛز سیاست دٮ۪ماغَن منٛز جہالت، حافظ قۄرانَس چھِ جنتٕچ بشارت۔ دیُتمُت تاج خۄدایَن پنٛنٮ۪ن عاشقَن، دیُتمُت تاج خۄدایَن پنٛنٮ۪ن عاشقَن، کوٚرنَکھ سال جنتُک نبیے تاجدارَن، کوٚرنَکھ سال جنتُک نبیے تاجدارَن، اَسہِ کیٛاہ مجال زِ أسۍ ہاوو تِمَن پٮ۪ٹھ شرارت، حافظ قۄرانَس چھِ جنتٕچ بشارت۔